بابا ریٖشی چھا گژھُن دٔچھ گنٛڈنہِ اولاد خٲطرٕ؟ تتے بنیا؟ زٲنہٕ شاہ صٲبنہِ بنیا؟ کندوٗرۍ کرو بنیا؟ اگر کانٛہہ ییٚتہِ آسہِ، دَپہِ، کندوٗر کرنہٕ سۭتۍ چھُ اولاد بنان، ختم پرنہٕ سۭتۍ چھُ اولاد بنان، سلطان صٲبنہِ برٛاند پھیشنہٕ سۭتۍ چھُ اولاد بنان۔ واریاہ دوست چھِ مےٚ، تِمن چھُنہٕ اولادٕے۔ واللہ انکھ بہٕ تِم بربک، ؤلِو یِمن دِوان اولاد۔ اگر اولاد کٲنٛسہِ تام آسہِ ہے، توحید چھُ اکھ اشارٕ ییٚمِس سمجھ یی، تیٚلہِ آسہِ ہے نہٕ اولاد دادِ ودان سٲنۍ موج عائشہ صدیقہ۔ اولادٕے۔ یہِ چھا کم سبق کینٛہہ؟ یُتھ مولوی چھا کٲنٛسہِ؟ یُتھ پیٖر چھا کٲنٛسہِ؟ یُتھ پیٖر اوس عائشہ صدیقہ پنُن خاندار محمد رسول اللہ۔ أمِس گوٚژھ نہٕ حظ اولاد آسُن، گوٚژھا کِنہٕ نہ؟ سیرتُک مطالعہ کران، اکھ دۄہ گوٚو ادا، سٲنۍ یہِ موج چھِ ودان، ام المؤمنین عائشہ صدیقہ رضی اللہ تعالیٰ عنہا چھِ ودان، تشریف اوٚن چانٮ۪ن تہٕ میانٮ۪ن چشمن ہٕنٛدۍ شہجار محمد رسول اللہ۔ فرمویس، عائشہ، ما یبکیک، ژٕ کیازِ ودان، ژےٚ کیازِ ہُنرامژٕ چشمانہِ مبارک ودان ودان؟ دوٚپُن، ساروٕے تھوو کُنیت پننٮ۪ن بچن ہٕنٛدِس ناوس پٮ۪ٹھ، بہٕ تہِ تھاوہا کُنیت پننِس بچس پٮ۪ٹھ، مےٚ چھُنہٕ بچے یا رسول اللہ۔ مےٚ تہِ ٲس تمنا۔ ماجن، کورٮ۪ن، ہمشیرن، یِمن چھُ تمنا آسان بچہٕ سُنٛد ساروی کھۄتہٕ زیادٕ کائناتس اندر۔ ہر کٲنٛسہِ مردس، مگر خاتوٗنن چھُ آسان زیادٕ تمنا اولاد۔ نہ حظ تمنا، مےٚ تہِ گوٚژھ آسُن اولاد۔ سُے آسہِ از نطفہِ محمد عربی۔ بہٕ تہِ تھاوٕ ہا کُنیت۔ فرموہس ام المومنین، منٛگ کیٛاہ منٛگکھ، یہِ مےٚ چھُ تہِ دِمے بہٕ، مگر یہِ ڈپارٹمنٹ چھُ رۄبس پانس اَتھِ، یہِ چھُنہٕ تٔمۍ مےٚ حوالہٕ کوٚرمُت۔ خۄش گوس۔ آدم بنووُن میٚژِ، آدمس نِش کٔڑٕن حوا۔ خۄش گوس، عیسیٰ بنووُن مٲلِس بغٲر۔ خۄش گوس، لوٗط علیہ الصلوۃ والسلامس کورے یوت۔ پسند آس ابراہیم علیہ الصلوۃ والسلامس نیٚچی یوت۔ پسند آس چٲنِس سرتاجس سوٗزِن نیٚچی تہِ تہٕ کورِ تہِ، مگر کینٛہہ گرٕ واجنہِ تھاین اولادو نِش محروم۔ مےٚ تام چھُے نہٕ۔ کُنیت حظ تھاوٕ ہا۔ فرمویس، گژھ بیٚنِس چھُے بچہٕ زامُت عبداللہ، اسماء بنت ابی بکر رضی اللہ تعالیٰ عنہ۔ تٔمۍ سۭتۍ چھُے بچہٕ زامُت عبداللہ ابن زبیر رضی اللہ تعالیٰ۔ ہجرت پتہٕ ییٚلہِ پامہٕ دِژ لُکو، ہجرت کٔر مُسلمانو، کمزوری آیکھ، وۄنۍ چھُکھ نہٕ بچہٕ تہِ زٮ۪وان کینٛہہ۔ گۄڈٕنیُک بچہٕ یُس مُسلمانن زاو، سُہ زاو یِہوٚے اسماء بنت ابی بکر رضی اللہ تعالیٰ عنہس حضرت عبداللہ ابن زبیر رضی اللہ تعالیٰ۔ فرموس، گژھ تٔمۍ سٕنٛدسٕے ناوس پٮ۪ٹھ تھاو کُنیت۔ قیامتس تامتھ چھُ کُنیت سانہِ أمِس ماجہِ اُمہِ عبداللہ، مگر پنُن نہٕ اولاد۔ بس یُتُے اگر سمجھ یی نا، استانن تہِ گژھِ چھُٹی، درگاہن تہِ گژھِ چھُٹی، قبرن تہِ گژھِ چھُٹی، برٛنگن تہِ گژھِ چھُٹی، برٛنن تہِ گژھِ چھُٹی، برٛمجن تہِ گژھِ چھُٹی، ختمن تہِ گژھِ چھُٹی۔ اگر یِژٕے کتھ میٲنِس مُسلمان بٲیِس سمجھ یی، واللہ اگر أسۍ لڑٲے چھِ، اگر دِنہٕ وول آسہِ ہے رۄبس بغٲر کانٛہہ اولاد، تیٚلہِ دِیہِ ہے عائشہ صدیقس اولاد محمد رسول اللہ۔ وۄنۍ ما چھُ کٲنٛسہِ تام؟ روٗد سوال، لُکھ ماننٕے نہٕ، تتھ کیٛاہ کرو؟ پنٕنۍ پنٕنۍ مرضی چھِ لوٗکن، ہوکُن گژھن، یوکُن گژھن۔ پنٕنۍ پنٕنۍ مرضی چھِ لوٗکن، ہوکُن گژھن، یوکُن گژھن۔ اسہِ چھُ تمنا أسۍ گژھو سویے رسول محترم صلی اللہ علیہ وسلم۔ 86 ؤرین تڑپو ربِ کائناتن ابراہیم علی نبینا علیہ الصلوۃ والسلام۔ رب العالمینن سوٗزۍ فرشتہٕ لوط علیہ الصلوۃ والسلام سٕنٛدِس قومس عذاب دِنہٕ خٲطرٕ، ابراہیم علیہ الصلوۃ والسلامس بشارت دِنہٕ خٲطرٕ اولاد سٕنٛز۔ سورہ ہود چھُ گواہ۔ 69 آیہ کریم، رب کرن بیان، وَلَقَدْ جَاءَتْ رُسُلُنَا إِبْرَاهِيمَ بِالْبُشْرَىٰ قَالُوا سَلَامًا۔ ییٚلہِ رب العالمینن سوٗزۍ خوشخبری ہٮ۪تھ ابراہیم علیہ الصلوۃ والسلامس فرشتہٕ، دِیِو ابراہیم علیہ الصلوۃ والسلامس خوشخبری، بشارت۔ آیہِ فرشتہٕ خبر ہٮ۪تھ۔ فرشتن تام تہِ نہٕ اولاد کینٛہہ، یِمن ووٚن رۄبن، أمِس دِیِو وۄنۍ خوشخبری، وۄنۍ دِیہِ ژےٚ اولاد حضرت اللہ۔